اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ فٔسٹ میتھ۔ ٹاپِک سون چھُ numbers from 10 to 20۔ Page number چھُ 69۔ آز چھُ اَسہِ 10 ٹُو 20 کَرُن۔ 1 ٹُو 10 چھُ اَسہِ پوٚرمُت، سُہ آسیو تۄہہِ پَتہ، سُہ آسیو تۄہہِ یاد۔ 1 ٹُو 20 یَس تام چھُ اَسہِ پوٚرمُت نمبٲرٕس۔ آز پَرو أسۍ 10 ٹُو 20۔ اَسہِ چھِ اَتہِ کینٛہہ پِکچَر دِتھ۔ گۄڈٕنِچ پِکچَر منٛز چھِ یِم لورِ ہِش ہٲیِتھ۔ تُہۍ وٕچھِو، اَتھ منٛز کٔژ لورِ چھِ اَسہِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ 10 لورِ چھِ۔ یِم کَرِ اَسہِ جمع، کَرِ اَسہِ یِم یَکجاہ، بَنوو اَسہِ یِمَن اَکھ بَنڈَل اَکھ، رَبَر لٲجِکھ، کوٚرُکھ بَنڈَل اَکھ، یہِ بَنیٛاو اَسہِ اَکھ بَنڈَل۔ تیٚلہِ کیٛاہ بَنیٛاو یہِ اَسہِ؟ تیٚلہِ بَنیٛاو اے بَنڈَل آف 10، تیٚلہِ بَنیٛاو اَسہِ یہِ 10ٕچ اَکھ بَنڈَل اَکھ، 10ن ہٕنٛز اَکھ بَنڈَل۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ پارٹ، اَتھ منٛز چھِ اَسہِ اولچہِ ہٲیِتھ۔ یِم اولچہِ تہِ چھِ اَسہِ، یِم چھِ اَکہِ اَکہِ ہٲیِتھ، یَتھ پِکچَرَس منٛز چھِ یِم اَکہِ اَکہِ ہٲیِتھ۔ یِم چھِ 10 اَتَتھ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، یِم تہِ چھِ 10۔ پَتہٕ چھِ اَسہِ یِم جمع کٔرمٕژ، تھایمَژ أکسٕے منٛز، جمع کٔرِتھ بَنوو اَسہِ یِمَن اَکھ بَنڈَل اَکھ، تہٕ بَنیٛاو یہِ 10ُک اَکھ بَنڈَل اَکھ۔ گوٚو ییٚتٮ۪تھ نَسَن تہِ چھِ اے بَنڈَل آف 10۔ پَتہٕ چھِ اَسہِ ترٛیٚیِم پارٹ، ماچِس تُجہِ چھِ اَسہِ۔ یِم تہِ وٕچھو أسۍ، یِم کٔژ چھِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ یِم تہِ چھِ اَسہِ 10۔ یِم چھِ اَکہِ اَکہِ ییٚتٮ۪تھ کٔرِتھ۔ وۄنۍ کَرِ اَسہِ یِم جمع، سوٚمبرایہِ اَسہِ یِم، بَنوو اَسہِ یِمَن اَکھ بَنڈَل اَکھ، تھٲے اَسہِ یِم گٔنٛڈِتھ، بَنیٛاو اَسہِ یہِ 10ُک اَکھ بَنڈَل اَکھ۔ گوٚو یِم چھِ 10 ماچِس تُجہِ، یِم ییٚلہِ اَسہِ جُرایہِ، یِم ییٚلہِ اَسہِ جمع کَرِ، یِمَن بَنیٛاو اَکھ بَنڈَل، 10ن ہُنٛد اَکھ بَنڈَل۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کِنۍ کیلہٕ، بَنانا چھِ، اَکہِ اَکہِ چھِ یِم۔ أسۍ وٕچھو یِم کٔژ چھِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ یِم تہِ چھِ 10۔ یِم کَرِ اَسہِ جمع، بَنوو اَسہِ یِمَن اَکُے گِش، بَنٲو اَکھ بَنڈَل۔ تہٕ یِم تہِ چھِ، یِم چھِ اَتھ منٛز 10، بَنیٛاو یہِ 10ن ہُنٛد اَکھ بَنڈَل، اے بَنڈَل آف 10۔ گوٚو یِم کیلہٕ تہِ بَنیٛاے اَسہِ اَکھ بَنڈَل۔ پَتہٕ چھِ اَسہِ نیکسٹ پیج، پیج نمبر 70 چھِ۔ اَتٮ۪تھ چھِ اَسہِ ہٲیِتھ، سوال چھِ اَسہِ وَنان، make a group of 10۔ اَسہِ چھِ 10ن ہُنٛد اَکھ گرُپ بَناوُن۔ اَتھ چھِ اَسہِ گۄڈٕنیُک پارٹ دِتھ، اَتہِ چھِ گۄگجہِ ہِش اَسہِ ہٲیِتھ۔ یِمَن منٛز چھِ اَسہِ، یِم چھِ واریاہ گۄگجہِ ہٲیِتھ اَتھ پِکچَرَس منٛز۔ یِمَن منٛز چھِ اَسہِ 10 کَڑٕنۍ، تِمَن چھُ اَسہِ بَناوُن اَکھ گرُپ اَکھ۔ گوٚو اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ یِم 10 کَڑِ اَسہِ الگ، تھایہِ اَسہِ الگ گولَس منٛز، بَنوو اَسہِ یِمَن اَکھ گرُپ۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کِنۍ آیِس کرٛیٖم، بیٛاکھ پارٹ چھُ، اَتہِ چھِ آیِس کرٛیٖم ہٲیِتھ۔ یِمَن تہِ چھِ اَسہِ 10 آیِس کرٛیٖم الگ کَرٕنۍ، بَناوُن 10ن ہُنٛد اَکھ گرُپ۔ یِم چھِ واریاہ آیِس کرٛیٖم، 10 کَڑوکھ أسۍ الگ، بَناوو أسۍ یِمَن گرُپ۔ گوٚو اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ 10ن بَنوو اَسہِ یِمَن اَکھ گرُپ۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کِنۍ بانہٕ کِہیٖنۍ تہِ ڈۄلہٕ ہی۔ یِم تہِ چھِ واریاہ۔ یِمو منٛز کَڑو أسۍ 10 الگ۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ بَنوو اَسہِ یِمَن 10ن ہُنٛد اَکھ گرُپ اَکھ۔ پَتہٕ چھِ اَسہِ بۄنہٕ کِنۍ ہٲیِتھ پَنہٕ تُلۍ، لیٖف۔ یِم تہِ چھِ اَسہِ کَڑٕنۍ 10۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10۔ 10 کٔڑۍ اَسہِ یِمو منٛز الگ، بَنوو اَسہِ 10ن ہُنٛد اَکھ گرُپ، کوٚر اَسہِ یِمَن گول۔ پَتہٕ چھِ بۄنہٕ کِنۍ ٹافیٖز ہٲیِتھ، مِٹھٲے چھِ ہٲیِتھ۔ یِم تہِ چھِ واریاہ مِٹھایہِ پھٔلۍ۔ یِمو منٛز چھِ اَسہِ 10 کَڑٕنۍ الگ تہٕ بَناوُن چھُ یِمَن اَسہِ اَکھ گرُپ۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو تہٕ 10۔ یِم 10 کَڑو أسۍ الگ، تھاوو أسۍ الگ گرُپَس منٛز، تھاوو گول کٔرِتھ، بَنوو اَسہِ اَتھ تہِ اَکھ گرُپ۔ بَچو، یَتھ کلاسَس منٛز گوٚو یُتُے۔ آز پَرو أسۍ یُتُے ہَنا۔ تُہۍ دیٖزیو اَتھ پانہٕ تہِ گَرِ نظر تہٕ کٔرۍزیوکھ یِم سوال۔ تہٕ باقٕے شُکریہ۔